جمال الوجود بذكر الإله وتصفو الحياة بنور هدى وتطلب نفس الله نحمده ونصلي على رسوله الكريم أما بعد قال الله تعالى في الكلام المجيد والفرقان الحميد أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم إنا نحن نزلنا الذكر وإنا له لحافظون وقال النبي صلى الله عليه وسلم خيركم من تعلم القرآن وعلمه أو كما قال صلى الله عليه وسلم صدق الله العظيم سبقس مز اس آیت پر مز اس رکوع اس نو گسان شروع یت مز بری تعالی انفاق فی سبیل اللہ کیا انفاق فی سبیل یعنی اللہ کی راہ میں خرچ کرنے کی فضیلت اس بیان کر تات مز تم تمام چیز ذہنس مز تھاون شرائط یم چھ یعنی اللہ کی راہ میں خرچ کرنے کے لیے جو شرائط بیان ہوئی ہیں تمو مز مثلا مال گژھ حلال آسن مال کیا گژھ آسن شب اتھے پاٹھ یس دی سہ گژھ آسن مستحق یس دی سہ کیا گژھ آسن مستحق اور تس گژھ نی دین ام موجوب کی یہ مے احسانس تال تھاون یہ مے احسانس تال ام موجوب نہ مطلب کہاں دی کس خیرات صدقہ ام موجوب کہ ہر دل دائیں آس لون امس کر بہ صرف اشارہ ہو تو یہ وات اس کا مطلب ہے آپ نے جو دیا اچھا ات مز یم اس ونو اس کیا ونو شرعی طور پر یم گئی صدقات یم فقیر مسکینن پیٹ گئس خارج ات مز ای ات اگر بہ ات پٹ ون ات مز ای ات کہ اگر کنس انسانن پنون مال امدادی مال تیت ما دی سہ زکات عشر ما دی مشید کت سمجھ جو زکات عشر ما دی مسجد لیکن اگر کنس انسانن پنون امدادک مال مال مینز تم سن مال وقتی طور چھن تت سہ متول ٹھیک چھ تم کور خرچ سہ کت پیٹھ مشید پیٹھ اس کو ہرگز یہ ذہن میں نہ آئے مسجد میری مسجد مسجد چھ می مے چھ بنومت یہ غلط فہمی نکال یہ گژھ نہ آسن ذمہ داران مسجدن گژھ نہ ہرگز آسن یہ ذہن میں یہ سوری کارنام چھ میون یہ غلط فہمی ہے یہ غلط فہمی ہے اچھا خدا نہ خاصتہ خدا نہ خاصتہ امس ام گام کس مالدارس امس گام کس مالدارس یم ات مشید پیٹھ آس روپی دہ خرچ کرم ٹھیک ٹھاک ٹھیک سہ گژھ نہ مسجد مز ڈوکھ ترائت تم آئے میون کہیں کہ مے ہسا چھ مسجد ہزمت مولی مے ہسا چھ مسجد پیٹھ وہ کنٹرول تو قبضہ نہیں بھائی غلط فہمی ہے یہ ون مے کس امدادی مال ہے تے کہ تت مش کرن صدقہ خرچ صدقہ کس کو دے گا فقیر مسکین کو اچھا وجود ام پہلو عشر تو زکات دیتن علاقہ کس مدرسس ٹھیک چھ تھون مدرس وول پنس قبضس مز محتمس پیٹھ کیا تات ونا وستادس تائیں تھین پنن قبضن تو کنٹرولن مز یم سات یم آئی بہ سٹیرنگ پھیرس تو تم آئی چھس پھیرن پھیر نہ کہیں تو آئندہ ہک نہ سنس ڈیڑی پیٹھ کھسی تھی زکات رٹنے خطر بھائی مجبور تو ہے مجبور مدرسے والا ہاں یہ غلط فہمی نکالنا ہے ہر مالدارس گھہ ذہنس مز آسن جو میری یہ زکات لے رہے ہیں جو میری یہ زکات یہ میرے بہت محسن ہے یہ میرے بہت ہاں ہاں یہ میرے بہت مین نبی رسول اللہ صلی اللہ علیہ وسلم فرمو اک زمان ہی زکات یعنی یہ پنن یہ مال خرچ کرن وول آس پن یہ مال روپے ہیت پن ان ٹور ہیت آس نیران صبحے شام تک اس کو مگ تائے آس تے امس کہیں تے میلا امک ڈیزرواری کین یعنی نین وولی آس نہ کہ لہذا یم وز یہ پنن مال کھا یہ زمنی اتھ ضمنس مز یہ کت کہ یل یہ وہ کر مدرسس پیٹھ خرچ مے ونا مدرس خصوصن دیتن عشر تو دوپن یم مے تھمت یو آز مول ہیت دیتن زکات دوپن یم تھمت مے مول ہیت اتک لڑکہ تہ تو اتک وستاد تہ اتک سنتر تہ تو اتک کیا ونا تہ محتمم تہ نہیں بھائی یہ غلط فہمی ہے
تمس گژھ یہ غلط فہمی آسن ذہن مز درام پہلی بات مال اس کا نہیں مال اللہ کا دیا ہوا ہے اگر تو پوز پر چک آت مالس وہ ام ویز نگرینی کریت ویسا خدا سن وت مز خارج کرن تو یہ خارج کر اس لیے پتہ آس دھت آس پت سوچیں یا اللہ خدا گوس گھن چائیں بارگاہ مز قبول پی گھن لگیں پی ہاں کچھ بندے ہیں اللہ کے جو آج بھی بعض مقامات پہ ترغیبی اعتبار دن صدقہ اعلانیہ صدقہ اعلانیہ ترغیبن بعض مقامات پہ زیادہ تھوان فائدہ لیکن عموماً صدقہ خفیہ تو چور چورے کرن زیادہ اصل کیوں ریوک شائب یت آتت خطرات آسن نیت برباد گھنچ یت خطرات آسن ذہن تو ذہنس فساد ان تتن بہتر چور چور تو ٹھپ کر یہ کرن کیا بعض لوگ تو یوں بھی کہتے ہیں کہ رسیدس پہ تنس لکھ زین میون ناؤ تہوا کت سمجھ یہ آئی ضمنی کت وہ اگر کر کن جائے چلو اس نے مدرسے پرنے ہی خرچ کیا تم اگر ڈائریکٹ کنس یتیمس پہ یتیمس بچیرس پہ خرچ کور کنس منڈ کورن معاونت مگر پتہ تھائی نا سہ تمس منڈ لادن کشر پہ نہ نہ تک تھائی احسان سہ کی ام تمام شرائط ملحوظ تھوت پتہ تھائی سہ امید کیا واللہ یضاعف لمن یشاء واللہ واسع علیم یل سہ تمام ام چیز کر ات گھ تمس آسن یہ ذہنس من یم مال راہ خدائس من خرچ کور حق چہ نیت ست پتہ گھس ذہنس من آسن یم ام اعتبار کر یہ نیت آسس یہ اخلاص آسس پتہ گھس آسن ذہنس من مینس مالس تہ سہ گھس یہ کمسل حبت امبتت سب سنابل فی کل سنبلت مئات حبہ یل حض یہ سہ گو تتھے پہ بیول اخ پھولو ات درائے ست شگوف ستن شگوفن درائے ہت بد شاخ اور یہ سہ گھس اد یہ سہ یہ پھیلو یہ اد یل ہم تمام شرائط آسنے چہ تھائمت صدقہ خرچ کرنک ضبط آسنے تھمت ملوث کتھا ہے سمجھ ورنہ پہلے زمانے کے مقابلے میں آج لوگ صدقہ زیادہ کرتے ہیں آج لوگ صدقہ مگر تمہیں باسان دن تمک سہ کیا تک ونان سہ نتیجہ یوان زن بروہ کن اس کی وجہ شاید یہی ہے اگر میں یہ کہوں بحثیت طالب علم اگر میں یہ کہوں کہ یہ نیتس پہ تہذ اٹیک کیونکہ ایک طالب علم ہونے کے ناطے میں یہ عرض کرتا ہوں کہ بظاہر شاید یہ کہ نیتس مجھے وہ اس خلوص یوان خلوص نیت گھس آس توے اس حدیث پاکس مجھ یا آمت سہ کمپیرزن ہچنان کہ اگر نیت خلوص ست خلوص نیت ست اگر ایک صاحبن اخ روپے کر خرچ کوئی عہد سے زیادہ اور اگر ایک امبار کور خرچ مگر نیت اس نہ تات مز خالص نیت اس تات مز کیمک نام و نمودک علاقس مز زلدار بوزنک پانس ناو زلدار یہ حس گو زلدار صب یہ حس گو بوڑ مہنو یہ حس گو خرچ کرون یہ حس یتیم ٹرسٹ چلاوان یہ حس مدارس چلاوان ام سند ذریعہ حس مسجد بن اگر اس نام و نمود کا تصور ہے بس یاد رکھو دنیا میں تو مل ہی گیا دنیا میں مل گیا جو ملنا تھا اس سے مقصد اسی آخرت میں نہیں ہوگا آخرت میں نہیں ہوگا تکیز قرآن پاک چھ آئے تو خلاص چھ یس دنیا کے قرآن پاک ویا میں نے تیز تھا حفظ القرآن پاک یس دنیا کے یمک دنیوک خاستگار چھ آسان کیا چھ آسان دنیوک خاستگار یعنی دنیا چاہنے والا جو ہوتا ہے دنیا چاہنے والا جو ہوتا ہے اس کو دنیا ہی میں ملتی ہے اس کو دنیا میں اور جو آخرت کا خاستگار ہوتا ہے جو یہ چاہتا ہے مجھے آخرت ملنی چاہیے اسے دنیا بھی بنتی ہے اور اس کی آخرت بھی بنتی ہے اس لیے مرا ام تمام شرائط آگے اس قرآن پاک آز اس آئے کریمہ چھ اس ات من حضرت رب ذوالجلال امے چیز یہ چیز واضح ویسا کرن یہ چیز واضح کران یہ کہ یمس انسانس دنیا مز آس یمس انسانس دنیا مز آس یہ نیت کہ مے ہسا گژھ خدا تعالیٰ سندس دربارس میلن کی مے گژھ خدا سندس دربارس مز کیا میلن کی یہ دیکھو قرآن پاک آیت چھے من کان یرید حرس الاخرت نزد لہو فی حرسی اللہ تعالیٰ ونہ یس انسان ارادہ کر اراد کر کیا کر اراد نیت کر
حرسل آخرہ آخرت چی کمی کھیتی ہنس یعنی آخرتک باغ گچھم بنن رب چھو سونا نزد لہو فی حرسی ہم اس کی کھیتی میں کیا کرتے ہیں اضافہ کرتے ہیں خراما چھ سے اس کھیتی ومن کان یرید حرس دنیا اور جو دنیا کی کھیتی کا خواستگار ہو جائے جو دنیا میں کچھ ملنے کا امیدوار ہو جائے تو ربنا نوتی ہی منہا اس سے بھی ہم اس کو قدرے دے ہی دیتے ہیں دیتے ہیں دنیا تو کسی کو بھی دیتے ہیں اللہ تعالیٰ لیکن سید وما له فی الآخرت من نصیب اس کے لیے آخرت میں کچھ حصہ نہیں ہوگا. بہرحال آج آئے کریمہ چھ وزید وضاحت چھ الذین ينفقون اموالهم فی سبیل اللہ تم لکھ یہ مال کران خدای سنز وت مز خرچ خدای سنز وت مز کران کیا کران مال خرچ مال کران خدای سنز وت مز ينفقون اموالهم چھتم مال کران خرچ فی سبیل اللہ اللہ تعالی سنز وت مز ثم تم پت لا یتبعون ما انفقوا منا ولا اذن چھن تم احسان تھاوان چھن تم احسان خارج کرن پت چھن تم احسان جتلاوان یا کان احسان تھاوان منت تھاوان زو طریق ات منت تھاونک یعنی پن یہ مال خارج کورمت چھن تم ضائع کران دویو طریقو ضائع گسی کس طریق چھ زو طریق یس پیٹ خارج کورن یس پیٹ تس تھون احسان تس تھون ہے بوز پرنومت چھمت مے أمس سی تمس ون ہ یار ہ ہ تم وز اس مول یل مودی نا سک نا کن سک نا ثم امے دم چھپ پلو پوشاک مے اونمت یوت بوڑ مت مے ونومت کت بےوقفی پکان ثک نا کن وجود سی مز کت سمجھ پت ون یل ام منڈ کٹن مول مود ام منڈ کٹن اسس بہ پانے والی یہ کیا گو احسان جتلان وال دویم پہلو تمن تکلیف واتنانک اعتبار تمن سیت ازا واتنانک اعتبار ہوت ونس نہ کہیں مگر یہ تھنس سینوئی دتنس ٹوپ دتنس ہو کیا ازا واتنا کر کھا کن اس سوری میونی یت ہو امس آئی سٹیٹس میل تمس تم خدا تعالیٰ اتار اللہ تعالیٰ چھنا ہر کنس سند سہائی نز یتیمس تہ وت سہ پھبنا برو کن پکنا پت دپس بوز ات ثینوی دیس ات اشار دیس یہ واتنائس تکلیف دلی ازا رسینی کرس کتھ سیت وت سیت وٹن سیت بین سیت آز کیا مے ہاوان آز کیا مے کریز ہاوان مے چھ رچمت نہ نہ یہ مذاق نہیں یہ ہمارے معاشرے کے بڑے امراض یہی ہے. اور نماز تراو مے ونو اوترے نماز تراوے چھ دود سم یہ بیمار سمجھا شاید ہی سمجھا چھ مگر لیکن کس پام دیون چھن کہاں سمجھا کس غبت کرے تو کس تہمت لگاوے چھن کہاں سمجھا یہ چھا گناہ کنا تو تسو توے چھ معاشرک بگاڑ چھ آسا تمی زیادہ خطرناک یم وز معاشرس مز پروموٹ گیس گناہ ہاں پروموٹ گیس ات حالس مز کہ تتہ آس تصور گناہ ختم گومت تصور گناہ آس کیا گومت کیوں باری تعالیٰ نش چھ سو گناہگار محبوب یس گناہگارس گناہ پت احساس گیس پت کر توب پت کر ٹھیک گوس نا احساس خدا مے گئی یہ گناہ صبح تہ گمت شامس تہ گمت راتلی تہ گمت وتوین تہ گمت امس آو احساس مین نبی رحمت اللہ العالمین صلی اللہ علیہ وسلم فرمو کلکم خطاؤن و خیر الخطائین التوابون وی توبہ جس امس یہ آنا تھوڑا امس لگ نا ہنٹ امچ کتھ آیا سمجھ امس گو تصور گناہ تو گناہ کے بعد تصور گناہ ہونا اور احساس گناہ ہونا یہ مطلب گو امس انسانس ہسا احساس یہ واپس کیا یہ واپس کتھ آیا سمجھ لیکن سنس معاشرس یم امراض چھ تمو مز اخ مرض یہ احسان بھی جتلایا جاتا ہے احسان جتلاون کنس پیٹھ احسان عام حالتن مز صدقہ وغیرہ ہی نہ بلکہ احسان کرن کنس پیٹھ ٹھیک چھا تمک احسان جتلانک
سارے من کم تر طریق یشک ویم تمچ مثال فرمو کہ ایسا ہی ہے جیسے کتا جیسے اپنی کائی کرے گا کیا کرے گا پھر اس کو اپنی زبان سے پھر چاٹنے لگے گا کتنی گندی چیز ہے اس کی تجویز یوں بتائی ہے احسان جتلانا حالانکہ یہ احسان کہاں کر تسون باری تعالیٰ ان اللہ یحب المحسنین خدا احسان کرن والن کیا کر پسند کر کیا کر سمجھ بس یہ ذہن مزہ ہو بہرحال یم لوک مال کرن خرچ باری تعالیٰ سنز وتہ مز اور پت کرن ثم لا یتبعون ما انفقوا کرن نہ سہ کن اعتبار ضائع پھر خرچ کرنے کے بعد نہ تو اس پر احسان جتلاتے ہیں اور نہ برتاؤ اس کو آزار پہنچاتے سوئی ون میں منم ولا ازن دونوں زہ پہلو ون ضائع گھنک سہ مال تمچ سہ حیت ختم گھنچ کس تو کس طریقہ زہ یا تہ احسان من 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 بمعروفی افسدہ حدیث پاک چھ رحمت نبی صلی اللہ علیہ وسلم فرمو یم کن نیکی کرت یم کن نیکی بلائی ہنز کیا کر تمک منت کر تمک جتلا جتلاو کر کیا کرن جتلاو سمجھا احسان کرن افسد ہو تحقیق اس نے اس کو فاسد کر دیا ختم کر دیا ضائع کر دیا گو اکھ انسان آس کمائی مارکس کرت سائس کیا آباد کیا آس بیاکھ آس واریہ مارکس کرت مگر برباد یہ ممکن ہے یہ ممکن ہے کیوں ہم آسن تمہیں یہ کرمت ہم آسن اوبجیکٹ دہ کرمت مگر پنہ آسنس کرمت ہم آسن کرمت سوری مگر آسن احسان جتلومت گوئی تم آس بیگ سنز کاپی کرمت کاپی ٹھیک چھا تم سنز کاپی رائٹ سیت آس تم سوری نمت ختم کرت آز کس سمجھن آسان بیس کاپی ہمیں دہ این اے کر کریکٹ تصور ہم یم باقی وہ نمبر چی کرمت ہم چی کاپی رائٹ یم سیم ختم یہ تو مثال آت سمجھ بس تو قرآن پاک ونان لہم اجرہم عند ربہم تمن انسانن ہند خاطر چھ خدائے وحدہ لا شریکس نش سٹھا اجر تہند اجر تہند بدلہ چھ کمس نش خدائے رحمانس نش کس نش خدائے رحمانس نش ولا خوف علیہم ولا ہم یحزنون چھن تمن آس نہ تمن غم کھانا تم حضن کھانا تمن کھانا پریشانی تم آسن نہ کن تعتبار غم پریشان تو حزین محزون کھین آگے اخ پہلو یہ کہ یل سہ خرچ کرکھ بیاکھ پہلو پہلو یہ کہ ایکسپیکٹیشن آس امس مسافرس مے نش یعنی مسافر بمانا وون مے یتن اصطلاحی یہ لغوی لغوی مسافر اصطلاحن من اصل میں مسافر کس اس ونان یو سفر کر کیا کر لغوی طور اس ونان عرفس سنس من کس ونان مسافر اس بچور منگا آس کی بھکاری کت سمجھ جو اخ پہلو چھ مال کورن خرچ پتہ گژھہ سسی نیت خلوص ٹھیک چھ بیاکھ پہلو چھ نہ خرچ کرت تہ بچ ہاں ہاں نہ خرچ کرت تہ بچ کم طریق تت چھ شریعت ونان دپان بوز یل کن وز ای ژے مسافر کن وز ای ژے بھکاری کن وز ای ژے منگن وول کن وز ای ژے سائل تس قرآن چھ ونان بیکی جائے رسول اللہ صلی اللہ علیہ وسلم خطاب کرت و اما السائل فلا تنہر اس کو جھڑکنا مت ایم مطلب گو احسن قول بےزتی کنس انسانس منع کرن کنس انسانس رکاوٹ کریں کنس انسانس کیا کرن منع رکاوٹ کریں اگر یہ احسن طریقس پیٹھ اس نا اگر یہ کیا اس احسن طریق مطلب پراپر وے ان پراپر وے اس یہ یقین مانیو تھی سہ گھ سیٹسفائی تہ اور اس کو دل پر بھی لگ نہیں لگے کتھ یہ سمجھ اس مقابلس من ایک انسان دیت مگر بوت کرت تہ دیتنس کیا دیتنس بوت کرت ام کت دیت ام تھو امس احسان یتی پیٹھ بچارس یتس ٹائمس نیبر نیر گیٹ گیٹ نیبر تیتس ٹائمس کر امس اٹھ کے ڈیڈس کر بند ہے یہ لال چھنا اندر بیت یہ لال امس باسان مے نش آو یہ امس باسان یہ آو مے نش کیا آو یہ آو مے نش ہو یار یاد تھے ژے چوسی اور گھن چوسی اور گھن کتھ سمجھ
اکثر و بیشتر چھنا امے دایت سانہ معاشرک دایت چھ امے لہذا قران پاک چھ اتت بگس ایکس پیرائس مز وانا کہ کن وز آس توہ پن نہ آسنک اعتبار منع تمس کر منج چھ نا سیت کر جو طریق احسن کیا کر جو طریق یا کن وز کرو توہ تھوڑا سا انسسٹ لائک کرن کس مسافر یہ ہے مطلب بکھاری کبھی یہ ذرا اصرار کرنے پر آ جائے گا تو بھی اس کو جھڑکنا مت تو بھی اس کو جھڑکنا ہم سے یہ اکثر یہ چوک ہوتی ہے یاد رکھو یہ اکثر کوتاہیاں ہم سے ہوتی ہے ز پہلو چھ ات مز قول معروف و مغفرت خیر من صدقت یتبعها اذى واللہ غنی حلیم ات مز ات آیتس مز چھ زنوے پہلو ونمت کہ چون کن وز ناست بون یہ چون کن وز ناست تمس منع کرن منع کرن مگر اصل طریقس پیٹھ کت پیٹھ اصل طریق یہ چھ ایم نش بہتر کہ ژے دیتو تمس مگر پتہ چھوتھس کیا چھوتھس سمجھ یوان کہ تہ چھ می کتھ یوان سمجھ بہ نارد کشمیری چھس بہ ذرا لولا بک یہ چھ کران اصلی ہوڑ یوڑ کیا چھ کران ہوڑ یوڑ ہاں یہ چھ ونان ہوڑ تہ یوڑ سمجھ یوان یہ چھ گومت می ہل و الٹ عادت گومت قول معروف و مغفرت خیر من صدقت یتبعها اذى قرآن پاک چھ ونان تہند رت انداز مز تمس جواب دین رتس انداز مز کیا دین جواب دین اور تمس معاف کرن یہ تمس معاف کرن معنی کیا گو تم آسن تہ اصرار کورمت تم آسن تہ سمجھو تہ اسو مہمان ست کت کران تہ چھ یتی تہ ما کھسو نندر تہ اسو مہمان ست کت کران تم کرنو تہ ہنا زن تہنس ات مز گو تھوڑا حد کے عزتہ ہو کیا گو حد کے امس پزی نا بہس پارکہ مز مہمان اس گرامی قدر کرسین پہ اس بہت ٹیبل اس منز باغ ٹھیک چھا یم ساری آئے نا انداز اتین کبر کیا یہ کبر رات اس بوزان کبر اس کبر چھ کبر کبر چھنا اعمال بالکل ختم کبر چھنا اعمال کیا کرت ختم ختم اللہ تعالیٰ بچین اللہ تعالیٰ بچین کبر نش کبر نش کبر نش بڑ بیمار چھ کبر تو مے کیا وون دونوے پہلو آہ گو کہ سہ آو چھ اوسی نی ایم وز کی آپ نے منع کیا آخ یہ دویم سہ آو تم لوگ انسسٹ کرن ژے دیت سا یا نہ دیت سا لیکن ژے کورتھ تمس معاف تم سندس تات بہیویرس اس تم سند بہیویر اوس نہ پراپر بہیویر کی سہ کورتھ ژے تمس کیا معاف قرآن پاک چھ ونان خیرن ہزار ہا درجہ بہتر چھ یہ کم نش من صدقت تم صدقہ نش یت بعوہا اذا یم پت ژے کرتھ تمس چھاو ہا تو چھا یتی یم پت ژے تمس کرتھ کیا چھاو تکیاز ام بروٹ ووک نا دوپک صدقہ چھ گژھان ضائع ترائے یل انسان صدقہ کرتھ تمس انسانس کن اعتبار کانہہ تکلیف واتنائے چھاو اعتبار یا تمس تکلیف واتنائے احسان جتلائے تہ آوا سمجھ توے وون قرآن پاکن بیٚیہِ ہنا سراحت کرتھ کہ یارو اے مالدارا یل ژٕ مال خرچ کرکھ نا وی ژےٚ کانٛہہ پہلو آسہِ ژےٚ ٲسی نہٕ اے ٹی ایم پے ٹی ایمس منٛز کہیٖنۍ ژےٚ ٲسی نہٕ امہِ وِزِ چندس منٛز کہیٖنۍ آز چھِ اکثر و بیشتر آسان رۄپیہِ دہ انسانس کتھ منٛز مطلب موبایلس منٛز چھنہٕ کانٛہہ پیٹٲرنا کہیٖنۍ أمِس دی ہے یہِ امہِ ساتہٕ ٹھیٖک چھا کتھ سمجھِزیو أمۍ کوٚر أمِس کیاہ معاف تھز معاف وٕنکیٚنس یا دوٚپنس مےٚ نہ حظ چھِنہٕ وٕنکیٚنس سِمپلی اکھ یہِ پہلو دوٚیِم أمۍ لوگ نے زور اصرار کرُن کیاہ لوگ نے کرُن یعنی أمۍ لوگ اور زور زبردست ہے نہ حظ ہے دِ حظ ہے کیاہ حظ روی ژےٚ حظ چھی ہُچھ ژےٚ چھُکھ خۄدا یوٗتاہ چھُنے خۄدایَن سوٗزمُت ٹھیٖک چھا بعض اوقات وَنہِ چون امہِ پتہٕ پنُن یہِ شرارت یا أمۍ سٕنٛز یہِ بظٲہِر یُس ژےٚ چانہِ اتھ چٲنِس ماحولس مُخٲلِف ٲس تِکیازِ ژٕ یتھ ایٹماسفِیر کریٹ کٔرِتھ اوسُکھ بِہُت پنٕنِس آنٛگنس منٛز پنٕنہِ پارکہِ منٛز تتھ گوٚوُے ژےٚ ذرا تتھ گوٚوُکھ ژٕ ذرا ہیمُلیٹ ٹھیٖک چھا سُہ سورُے کوٚرنے ژےٚ أمۍ کوٚرنے ژےٚ أمۍ ژےٚ کوٚرُتھ تمہِ پتہٕ أمِس کیاہ معاف رۄب چھُے ونان خیر من صدقت یتبعها اذى یہِ چھی تمہِ صدقہٕ کرنٕچ لاکھ ہزار درجہٕ واریاہ زیادٕ بہتر یُس ژٕ صدقہٕ کرہاکھ تمہِ پتہٕ چھاوہاکھ تمہِ پتہٕ یتھ مےٚ ؤنۍ مِثال دیٖر تانۍ دیٖر بنٛد کرنس تانۍ دیٖر حظ کٔرۍ زِ بنٛد واللہ غنی حلیم اللہ تعالیٰ چھِ غنی اللہ تعالیٰ چھِ غنی یعنی یہِ سورُے مالدٲری ہٕنٛز یُس کُنٛز چھِ یہِ کَتھ ہٮ۪تھ چھِ حضرت اللہ اور قرآن چھُ وَنان بیٚکِس جایہِ واللہ الغنی وانتم الفقراء تُہۍ حظ چھُو فقیٖر تُہۍ چھُو
یعنی جو بندے کے پاس ہے اپنا تو ہے نہیں، اس لیے تو فقیر ہے نا. اور بیئی خدا تعالیٰ حلیم، خدا تعالیٰ کیا چھ حلیم، حلیم کور خدا تعالیٰ خطر ادر یہ استعمال. مراد چھ اللہ تعالیٰ چھ واریہ معاف کرنک مزاج تھوان، کیا تھوان اللہ تعالیٰ چھ واریہ کیا کران معاف معاف. یوں چھنا اگر اس وچھو، اگر اس وچھو پنی عید بار اگر امس اس معاف کورن کہین حالانکہ ام کورمت اس نے تیوتا کہین تیلے اس وچھو کہ بند کتیا زیاد چھ کران تم اعمال تو تم افعال انجام دیوان یمو سید یقینس رب رحمانس کیا گس گسن تم سن جلال گس ان کت مز برجوش کیا گس ان مگر اللہ تعالیٰ تم پت معاف کران اللہ تعالیٰ تم پت او سرز پوری روئی زمین پر گناہوں کی شاید کوئی جگہ باقی بچی ہے تو اگر اللہ تعالیٰ سنس گھر دی تیل کیا سر جی بنی جیل والو بنی سا ایسا ممکن مگر خدا سنس گھر کات مز جمال کس پہلو اس مز تھیبت. ورنہ آج بھی وہ وہی اللہ ہے نا جس نے ارامہ ذات العماد اللتی لم یخلق مثلہ فی البلاد والی پوری یہ تحقیق سنائی سمجھائی کہ پھان کت پٹ کورمس تعلق پیٹ کت پٹ چھنمس تہو بالا کت پٹ چھنم کرت زنتی ایسی نا صفحہ ہستی سے مٹایا. لیکن یہ اللہ تعالیٰ کا حلم ہے. ام پت قرآن پاک بے مزید اتھی وضاحت کرت بیان کران یا ایوہ الذین آمنو اے ایمان والو. ام مطلب گو اگر ایمان کے بغیر آدمی کتنا ہی خرچ کیوں نہ کرے تو وہ بہرحال دنیا میں اس سے کوئی کہے گا یہ زبردست خرچ کرنا وہ لیکن آخرت میں اسے ملنے والا کیونکہ اعمال کی قبولیت، اعمال کی قبولیت کا سب سے پہلا جو درجہ ہے شرط نمبر ون کہ یہ فرد گیسا سن ایمان وول. کیا گیسا سن ایمان، کیا گیسا سن ایمان. یعنی امس گیس تصور آسن جس میں ایکس قیدس ایکس ضابطس تحت کرا سو ضابط راز کور کون چھ سو خدا تو رسول خدا صلی اللہ علیہ وسلم سوئی گو ایمان، سمپل ایمان. یا ایوہ الذین آمنو اے ایمان والو لا تبطلوا لا تبطلوا مکریو تہ زائی، مکریو تہ بیتل برباد چھک ات ونو برباد نہ کرو، برباد مت کرو صدقاتکم بیچ ہوئی پر اوتر ہر میں آیتس چھ کیا ذرا تشریح بے اے خدا واضح کر کر ونا واضح کر کر ونا واضح کر کر ونا کہیں کیا اتر جائے بندوں کے دماغوں میں اللہ کی بات سانس ذہن دماغ گسی اپیل کریں لا تبطلوا صدقاتكم مکرو پن صدقات تو زائی برباد کہیں کت پٹ بالمن والاذا دونوں چیز بالمن والاذا نہ منت تھان سیت احسان تھان سیت نہ کم سیت نہ تمس تکلیف تو اضا واتن سیت امچ مثال اس ات پٹ کر یس ات پٹ عمل ام عمل کر فرموک تم سن مثال چھ کلدی ينفق ماله رعاء الناس سیم یا سچ امس امس انسان سن مثال یس انسان پنن مال خرچ کرا مگر من وال اور ازا من اور ازا کے ذریعے سے تات چھنا کیا کرے زائی کیا چھنا کرے زائی فرموک امس انسان سن مثال چھ تسی ينفق ماله رعاء الناس یس مال پنن خرچ کران لکن ہاون موجوب لکن اما کور بظاہر ہاون موجوب تین لیکن احسان جتلے دیت ام تصور یہ سوس بہ کران امے موجوب تہ نا اسو نہ تم وز پتہ یم وز میں کمرس من دچاو پنن روپی دہ کنس سمجھو تہ لجو نہ تم دہ پتہ کہ آج سو ونا بہ تہ یس یہ پھلن یتیم چھ نا امس میں پرورش کرم تو اب تو ریا کے لیے کر رہا ہے اور ریا والی یس ریا اعتبار کیا پر نماز تھی کیا پر نماز حدیث پاک چھ من صلا یرائی فقد اشرک یس انسان ہاو باو خطر یس انسان کیا کر ہاو باو خطر نماز تہ پر نماز تحقیق کی تیم کیا کور شرک تحقیق کی تیم کیا کور شرک یوتا چھ بچن ام ریا نش مگر ام سید ون کان صاحب کی کان صاحب ون کی بہ چھس امے موجوب سکولس من نماز گسان کی بہ چھس ما گژھ ریا
اتہِ مگر یہ غلط فہمی یہ بے وقوفی ہے یہ تمس سنز نا اہلی یہ ریاویہ نہیں ہے اس میں آپ کو یوں کہوں گا میں طالب علم اعتبار سے یہاں جانا ہی چاہیے یہی وہ مقامات ہوتے ہیں جہاں ترغیب ہوتی ہے کہتا ہے سمجھ کہ تم پہلو یہ ہوچمت لاسٹ لاسٹ تھوپ تم آسان بس احتیاط کران کہیں ریا ما گژھ کت چھ دیوان سمجھ منزلس من بہت سی ڈم ڈم اس گا ٹھپ ٹھپ اکھا وہ ٹھپ کر تو آ نمائ سجدہ پڑھ یہ ممکن ہمو خاندارو ون پرچھ ریت کت بس گیس نمائ سجدہ بس سمپلی بس گوس نہ امی موجوب کہ احتیاط کور میں کہیں شرک ما گژھ کیا گژھ اتا ام ذہنی اس پاک یاد تو قرآن پاک چھ یتت ویسان یہ ونن دپان پن مال مہ کرو تھی ضائع رائے کی کہ صدقہ کرت تہ آسن باز کران پن مال ضائع رائے تکیاز تم آسن تت کران منت یعنی تم آسن احسان جتلام یا آسن تم تکلیف واتناوان تس فردس یس پیٹھ تمو یہ خرچ آس کورمت تمن ہز مثال ہسا چھ تمس انسان سند پاٹ یہ مال خرچ کور مگر کم موجوب ریا الناس لوگوں کے دکھلاوے کے لیے اس حال میں کہ لا یؤمن باللہ والیوم الاخر اور ایمان سائس نے ایمان تھا وانو خدا اس پیٹ اور نہ اس اس کات پیٹ اخرت کس دوہ اس پیٹ نہ اس اس خدا اس پیٹ نہ اس اس اخرت کس دوہ اس پیٹ اسی ہیش کہتا ہے ات کیس ونو خدا اس پیٹ ایمان تو اخرت کس دوہ اس پیٹ احسان جتلو ان ام موجود یمن گیس پاتا لگیں یمن گیس پاتا لگیں حالانکہ یمن لگے یا پتہ یا نہ لگے یا پتہ یس خدائے سنز رضا مندی خاطر تم اس کورمت تس نش کر زی ان گٹ تس اس توت پتہ تس اس اور یوم الاخرہ یوم الاخر چھ چھپت یوم الاخر چھ یل قیامت منظر سبد تت کھل سوری کم کم ایر بار کار کیا چھ اوسمت کورمت تت چاہے تو چھپاون کوشش کر حق تت نیری توت نو تت نیری کت آئی سمجھ پس فرموک فمثله كمثل صفوان عليه تراب فأصابه وابل فتركه صلدا ییٚلہِ اکھ انسان چھُ کُنہِ زٔمیٖنَس ویٚژھان بیول ویٚوِتھ تَتھ کیٛاہ کھالُن تَتھ فصل کَرُن کیٛاہ کَرُن فصل فصل کھالنہٕ خٲطرٕ چھُ سُہ تَتھ کَران کٲم تَتھ زٔمیٖنَس گۄڈنٮ۪تھ ہَنا فٔرٹایل بَناوان کیٛاہ بَناوان اگر تَتھ کَنہِ پھوٚل آسہِ نا سُہ چھُ نٮ۪بر کَڑان ٹھیٖک لیکِن قۄران چھُ یَتھ وَنان کمالہِ مِثال دَپان أمِس اِنسان سٕنٛز مِثال ہَسا چھِ یِژھٕے أمۍ اِنسانَن چھُ وٕچھمُت مےٚ تہِ ڈیر اوسمُت کَتھ پٮ۪ٹھ کَنہِ پَلَس پٮ۪ٹھ کَتھ پٮ۪ٹھ اوسمُت کَنہِ پَلَس پٮ۪ٹھ چھُ اوسمُت مےٚ تہِ ڈیر ہیوٗ فٕلیٹ ہیوٗ گوٚمُت شیٖرِتھ أمۍ زوٚن أتھی بیول ؤوِتھ أمۍ زوٚن أتھی اَتھ کیٛاہ گژھِ یُتھُے روٗد اَن پے اَکہِ روٗد نہٕ دوٚیمہِ روٗد آسہِ صاف دوٚیمہِ روٗد کیٛاہ آسہِ تو یہِ گژھِ نہٕ گژھُن اَتھ مُقابلَس منٛز أکۍ اِنسانَن ٲس پَتھرِس ترٲومٕژ تَتھ اوس نہٕ کٔنۍ وٕنۍ تہٕ تٔمۍ سٕنٛز مِثال تہٕ ییٚمۍ سٕنٛز مِثال کۭژاہ فرق گژھِ زٔمیٖندٲری منٛز کَتھ آیوا سَمٕجھ تو فرموک فمثلہُ پَس تٔمِس اِنسان سٕنٛز مِثال اُس شخص کی کمثل صفوان ایسی حالت ہے جیسے ایک چکنا پتھر جیسے ایک چکنا پتھر بہٕ چھُس وَنان یہِ آسیٛا چِکنا یا کھُردرا رۄبُن رۄب سٕنٛدِس اِرشادَس کُس کَرِ ہیرا پھیری لیکِن مطلب چھُ یہِ وَنُن یہِ چِکنا پتھر بٕظٲہِر آسہِ ہے أمِس یہِ چھِ باسیٛومُت فٕلیٹ چھِ یہِ ٹھیٖک ٹھاک چھِ یہِ مٲدان چھِ بٔنِتھ یہِ پتھر ہی تھانا مگر پتھر پتھر ہی ہوتا ہے ٹھیٖک کمثل صفوان تٔمۍ سٕنٛز مِثال ہسا چھِ تِم چِکنا پتھرس پٮ۪ٹھ علیہِ تُرابہٕ تتھ پٮ۪ٹھ ٲس میٚژ تتھ پٮ۪ٹھ ٲس کیٛاہ یُس مےٚ تۄہہِ مِثال ؤنۍ فَأَصابَہُ وابِل فَأَصابَہُ پس پھر اس پر زور کی بارش پڑ جائے پھر اس پر زور کی فَتَرَكَهُ صَلْدَا سو اس کو بالکل صاف کر دے تو اس کو بالکل کیا کر دے یعنی یم انسانن پنن مال کور خرچ لیکن احسان جتلیت یا تمس ازا واتنیت یس پیٹھ خرچ کورن ام سنز مثال وی جیسے کہ ام کو ریا ام کو آمس تہ گامس ہاونہ خاطر ایمان اوسی نہ کہین ایمان نہ خدائی سی پیٹھ نہ آخرت سی پیٹھ بلکہ مزید مثال فرمو گویا کہ ام کر پنی کھیتی شروع کنہ کئی پلس پیٹھ یتھ کئی پلس پیٹھ میچ ڈیر ہیو جمع اوس گومت ام وو اتھی پیٹھ بیول اور روٗد آو بارش آیہِ تیز تٔمۍ کٔر یہِ میٚژ ویٚژ صاف تہٕ بیول ویول نیوٗنس وڑٲیِتھ
فترکہ صلدا, تو اس کو بالکل صاف کر کے رکھا. کیا رکھا؟ صاف کر چھوڑ دیا. ٹھیک. لا یقدرون علی شیء مما کسبوا, ایسے لوگوں کو اپنی کمائی ذرا بھی ہاتھ نہیں لگے گی. تم اس کے میل پتہ ہے سارے چھلنا کن چیز پہ چھ خدر کن تہ ذرا چیز پہ مما کسبوا, یہ تم کیا کمایا. واللہ لا یہد القوم الکافرین, فرموک اور اللہ تعالیٰ گویا یہ عمل ہیکن کرت کم گری, یہ ہیکن کرت ایمان وول. ایمان وولس نش چھ ام چیز چ تصور کی, ام چیز چھ اندازے کی, احتمال کی کہ ایمان وول کت اس عمل کہ ساس کرا کنس ہند ہاو ماو موجوب, یا سکر پنن مال خرچ ات حالس مز کہ تمس آس احسان جتلاون, تمس آس پت تھاون یہ دبائت, یہ تمس آس پت ام معاشرو کی یتیم, یہ مسکین, یہ مونڈ, یہ فقیر, یس پہ امی مال اس خرچ کورمت حالانکہ اس خدا دیتمت, تمس آس ام سیت یہ تھاون کیا پنس کنٹرولس مز, پینس کنٹرول. ایسی بات نہیں ہے, ایمان والے سے ایسی حرکتیں ہو ہی نہیں سکتی ہے. واللہ لا یہد القوم الکافرین, فرموک اللہ تعالیٰ چھن کافر لوکن جنتچ وتھاوا کہ